محنت ٲس تتھ پٮ۪ٹھ کٔرمٕژ 2000 منٛز ییٚلہِ أسۍ درٛایہِ تیٚلی کوٚر 2001 منٛز کرنومن ییٚتٮ۪ن قانون پاس کہِ جموں کشمیٖرٕچ سٲرٕے زٔمیٖن 80% زٔمیٖن یُس ایٚگرِکلچر یِم ہٮ۪کن جموں کشمیٖرٕکۍ لُکٕے ییٚتہِ ہٮ۪تھ تہٕ کٕنِتھ پانے 7% چھُ ییٚتِکۍ سرکٲری زٔمیٖن گوٚو 95% ہیٚکہِ نہٕ کانٛہہ یِتھ 5% چھُ اِنڈسٹری خٲطرٕ اگر کانٛہہ یی گۄڈٕ چھُس اِجازت کُن ییٚلہِ مےٚ محنت ٲس کٔرمٕژ ییٚلہِ سانہِ جمٲژ محنت ٲس کٔرمٕژ تیٚلی ہیٚکہِ حظ کَتھ ؤنِتھ نہ حظ تۄہہِ ما ٲسِو بہٕ وَنہٕ نہ حظ وقت نہ روزیو نہٕ یہِ کیٚنٛہہ وقت حظ چھُ اَن قریٖب بدلن وول تَمہِ ساتہٕ آمو آنچہِ آنچہِ حِساب تۄہہِ پیٚیو ہٮ۪مت کَرٕنۍ آز کٔرِو وعدٕ کہِ نوٚو اٮ۪لٮ۪کشَن یُس ییٚمہِ ساتَن یی اَمہِ ساتَن مَشرٲیُن یہِ اَلبانہِ وۄنۍ چھَنہٕ اَلبانٮ۪ن ہٕنٛز ضوٚرَتھ کینٛہہ وۄنۍ چھُ وقت ژۄڈاہ برٛونٛٹھ گوٚمُت وۄنۍ چھُ ٹرٛیکٹَر چَلان وۄنۍ چھَنہٕ اَلبٲنۍ وَلبٲنۍ کُنہِ چَلان کیٛازِ اَصلی دُشمَن اگر کٲشرِ سٕنٛز چھِ سُہ درٛاو یِہوٚے اَلبٲنۍ یہِ تُج اَسہِ نَکھَس مگر أمۍ دَبٲے أسۍ زٔمیٖنَس تہِ تُہۍ سَپدایہِ کہِ پَنٕنی گَرٕ آیَکھ سوٗنٛچِو سُہ اَمہِ موٗجوٗب وَنان شاید اوس نہٕ آز أسۍ آے آز یوٚتنَس أسۍ ما آسو 8 مارٕچ ما یِمو أسۍ مگر أمۍ کوٚر نوجوانَن اَسہِ پَنٕنۍ أمۍ لیٖڈرَن دوٚپُن نہ حظ تَتہِ کَرو لُکَن سۭتۍ کَتھ کیٛاہ گوٚو حٲصِل چیٖف پرٛایِم مِنِسٹرٛی پٮ۪ٹھ ووت چیٖف مِنِسٹَر آو پَتہٕ دیُتوُ تٔمۍ سٕنٛدِس نِچِس تہِ پَتہٕ دیُتوُ تٔمۍ سٕنٛدِس نِچِس نِچی سٕنٛدِس نِچِس تہِ حٲصِل آوا کیٛاہ الطاف صاحب کی ذات ہے جو نکلا جو چھینا آپ سے اس میں سے ضروری چیزیں واپس لائی تلا مے ون میانے نوجوان ژے پرائیویٹ سیکٹر کہین ژے چھی کانہہ چیز ژے چھے صرف سرکاری ملازمتن پٮ۪ٹھ نظر اتھ سرکاری ملازمتس تہِ اوس یہِ وۄنۍ آل انڈیا لیولہِ پٮ۪ٹھ مےٚ ژےٚ کتہِ یی تتہِ بٲے ژٕ کیازِ مےٚ الطاف